سۄے سیرت ٲس ہر کٲنٛسہِ امام سٕنٛز۔ کتھ کتھ جایہِ چھُ صلح کرُن، یہِ چھُ رسول خدایَن تعلیٖم دِژمٕژ۔ کتھ کتھ جایہِ چھُ استقامت ہاوٕنۍ، یہِ تعلیٖم چھِ دِژمٕژ رسول خدایو۔ کتھ کتھ جایہِ چھُ قیام کرُن، یہِ تعلیٖم چھِ دِژمٕژ رسول خدایو۔ بعد از شہادت رسول خدا صلی اللہ علیہ وآلہ وسلم، امیر المومنینس اوس قوت ربانی، امیر المومنینس ذوالفقار۔ یوٗتاہ صبر تہٕ تحمل کِتھ پٲٹھۍ کوٚر؟ وصیت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ اگر صلح کوٚر حسن مجتبیٰ علیہ الصلوۃ والسلام، یاد چھُ اَسہِ پٮ۪وان صلح حدیبیہ، رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد۔ اگر رسول خدایو قیام کوٚر، یِہے تعلیٖم تہٕ سیرت دِژٕن حضرت امام حسین علیہ الصلوۃ والسلام۔ یعنی اکھ أکِس دفاع کران۔ یہِ چھُ رسول خدا فرماوان، مسلمان چھُ سُہ مسلمان، حقیقی مسلمان، ییٚمہِ سٕنٛدِ اَتھٕ سۭتۍ، ییٚمہِ سٕنٛدِ زبٲنۍ سۭتۍ بیٛاکھ مسلمان محفوظ تہٕ صحیح تہٕ سلامت روزِ۔ سُہ چھُ مسلمان یُس زَن اکھ أکِس اذیت دی۔ یِتھ پٲٹھۍ اَسہِ چھُ آسان، کانٛہہ وَنہِ مےٚ کینٛہہ، مےٚ چھُ آسان ذہنَس منٛز ڈَران، أمِس کَرٕ ہٮ۪مہٕ بہٕ بدلہٕ۔ شیطان چھُنہ دِوان اوٚگُن ہیوٗ۔ مگر اَتھ چھُ مومنَس سیرت رسول خدا یاد کَرٕنۍ۔ ییٚمہِ ساتہٕ یہِ سیرت رسول خدا یاد کرو، تیٚلے ہٮ۪کو أسۍ پننہِ زندگی منٛز کامیاب تہٕ کامران گٔژھِتھ۔ اتُتھ اپنو سۄے سیرت حسن مجتبیٰ علیہ الصلوۃ والسلام، یتھ زن اکثر دشمن اوس یہِ کوٗشش کران یہِ کہِ بہٕ گژھکھ، یعنی اہل بیتن ہُنٛد ناو بے نشانہٕ مٹاوُن۔ صلوات بر محمد وآل محمد۔ سۄے سیرت دِژ، سۄے تربیت دِژ حضرت زہرا، یتھ زن حضرت زہرا ٲس شریک رسالت تہٕ شریک امامت تہِ۔ شریک رسالت تہٕ شریک امامت تہِ۔ حضرت زینب کبریٰ تہِ ٲس یِتھے پٲٹھۍ شریک رسالت تہٕ شریک امامت، یا دفاع رسالت تہٕ دفاع امامت۔ یتھ زن کُس سُہ رول، کُس کریکٹر کوٚر رسول خدا صلی اللہ علیہ وآلہ وسلم پیش، یتھ ضرورت ٲس رسول خدایس تبلیغ کرنٕچ مستورات، تتھ ٲس حضرت زہرا پیش پیش آسان، قدم بہ قدم آسان۔ قرآنٕچ تعلیٖم، تفسیٖرٕچ تعلیٖم، احادیثن ہٕنٛز تفسیٖر، مختلف چیٖزن ہُنٛد تفسیٖر اوس حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم بیان کران۔ تمہِ طریٖقہٕ ٲس یِوان حضرت زہرا پیش، یتھ زن اُمہِ ابیہا تہِ آیہِ حضرت زہرا قرار دِنہٕ۔ یعنی رسول خدا اوس دپان، ژٕ چھکھ موج میٛٲنۍ، یتھ زن حضرت زہرا ٲس امہِ طریٖقہٕ پننِس بابس بچاوان۔ امہِ طریٖقہٕ ٲس پننِس بابس امہِ آیہِ لول بَران۔ امہِ طریٖقہٕ ٲس پننِس بابس امہِ آیہِ مثلاً سُہ ماے محبت کران۔ مگر یورٕ رسول خدا صلی اللہ علیہ وآلہ وسلم، بعض روایتن منٛز آو، ییٚمہِ ساتہٕ دشمن چھُ گژھان پتہٕ پٲدٕ پننیوٕے منٛز، بعض روایتن منٛز آمُت بیان کرنہٕ، دشمنو کیٛاہ کوٚر؟ کُنہِ تتھ چیٖزس سۭتۍ، خصوٗصاً ماز چھُ یِوان بیان کرنہٕ، سِنِس منٛز آو زہر مِلاونہٕ، یُس زن رسول خدایس آو دِنہٕ، یتھ زن رسول خدا شہادت چھِ لبان، پتہٕ چھِ أمسٕے حضرت زہرا صلوات اللہ علیہس بار بار اذیت دِوان، بار بار ستاوان، بار بار مشکل دِوان۔ یہِ حضرت زہرا بار بار پننِس بابس یاد کران۔ او یہِ رسول خدا، یِمے کلمہٕ گوٚو انسان، یعنی لرِ پھِرٕنۍ پیٛاراوان رسول خدایس قبرِ منٛز۔ لرِ پھِرٕنۍ پیٛاراوان رسول خدا صلی اللہ علیہ وآلہ وسلمس قبرِ منٛز۔ پتہٕ امیر المومنینس ضربت، امہِ وِزِ تہِ آسہِ رسول خدایس جگرس پارٕ پارٕ گوٚمُت۔ مگر رٲوی روایت کران، وُنہِ چھُ حضرت حسن مجتبیٰ علیہ الصلوۃ والسلام، یِمن تہِ آو تَمی طریٖقہٕ زہر دِنہٕ، ییٚمہِ طریٖقہٕ رسول خدایس آو زہر دِنہٕ۔ بعضن روایتن منٛز آمُت بیان کرنہٕ، یُتھُے حضرت حسن مجتبیٰ علیہ الصلوۃ والسلامس آو زہر دِنہٕ، أمۍ زہرن کٔرۍ 60 ٹُکرٕ حضرت حسن مجتبیٰ سٕنٛدِس جگرس۔ 60 حصن منٛز آو پارٕ پارٕ کرنہٕ۔